السلام علیکم دوستو۔ دوستو، أزیُک ویڈیو چھُ واریاہ زیادٕ اِمپاٹنٹ، تِکیازِ ڈاکٹر سٕنٛد رپورٹ آو برونٛٹھ کُن۔ دوستو، یُس زن امہِ برونٛٹھ اَسہِ ویڈیو کوٚر آو اپلوڈ زِ أکِس پیشنٹس یُس نہٕ بیڈ دِنہٕ آو کینٛہہ اَتہِ ہاسپٹلس منٛز، مگر ییٚمہِ کہِ وجہ سۭتۍ تٔمۍ سُنٛد موت چھُ سپدیومُت۔ مگر ڈاکٹر سُنٛد کیٛاہ بیان چھُ اتھ متعلق، ؤلِو گۄڈٕ دِمو أسۍ اتھ کُن اکھ نظر۔ میری ماں انہوں نے زبردستی مار دیا، اللہ کی قسم۔ بٹ ہمارے ہاتھ میں اتنا ہی ہے جتنا ہم کر سکتے ہیں۔ ہم نے اپنی طرف سے پوری کوشش کی۔ ہاں، موت تو اٹل ہے، اس میں ہماری کوئی نیگلیجنس نہیں۔ آیا ہوں کہ کیس شیٹ پہ بھی نوٹس لکھے ہوئے ہیں۔ دوستو، تۄہہِ بوٗزوٕ ڈاکٹر صٲبُن بیان تہِ۔ ڈاکٹر صٲبُن وَنُن چھُ یِہوٚے زِ موت چھُ اٹل، اَمہِ موتُک چھُنہٕ کانٛہہ تہِ وجہ یا کانٛہہ تہِ سبب کینٛہہ، بلکہِ چھُ موت اللہ تعالیٰ ہن لیوٗکھمُت أکِس اِنسانَس۔ مگر ہُپٲرۍ چھِ أسۍ خاتوٗن سُنٛد بیان وٕچھان، تٔمۍ سٕنٛز نعرٕ بٲزی تہِ وٕچھان۔ تٔمۍ سُنٛد وَنُن چھُ زِ پیشنٹس چھُنہٕ اَصٕل پٲٹھۍ کِیَر آمُت کرنہٕ کینٛہہ، بیڈ آمُت فراہم کرنہٕ کینٛہہ، ییٚمہِ کہِ وجہ سۭتۍ تٔمِس زن کیئرلیسنس سۭتۍ موت چھُ واقع سپدیومُت۔ تُہنٛز کیٛاہ راے آسہِ اتھ متعلق؟ کٕم چھِ خطاوار؟ تُہۍ کٔرِو ضروٗر پنٕنۍ راے شیئر۔ دوستو، چینل تھٲیِو سبسکرائب کٔرِتھ، تِکیازِ بہت جلدی واتہِ تۄہہِ نِش وۄنۍ کوثر جانُن تہِ رپورٹ۔ پوسٹ مارٹم رپورٹ کرو أسۍ یتھ چینلہِ پٮ۪ٹھ ضروٗر شیئر زِ یہِ اوسا کوثر جانُن موت ڈاوری پٮ۪ٹھ آمُت یا یہِ اوسا ہارٹ اٹیک کِنہٕ یہِ اوس مرڈر۔